دِلُک شوق اوس مےٚ لۄکٹہِ بَچپَن پٮ۪ٹھٕے حظ سَر. سکوٗلَس منٛز اوسُس بہٕ گژھان, تَتہِ ٲسۍ آسان گیمٕز ڈے سَر. پَتہٕ ٲسۍ مےٚ اَکھ بیٛاکھ تہِ وَنان ماسٹَر, ٹیٖچَر تہِ ٲسۍ وَنان ژٕ گٮ۪و, یِتھ کٔنۍ نَژناوان تہِ ٲسۍ, ڈانٕس تہِ ٲسۍ کَران. پَتہٕ ٲسۍ مےٚ بُلاوان سَر تِم ٹیٖچَر ویٖچَر, دَپان ٲسۍ ژٕ چھُکھ واریاہ اَصٕل, یوٗتاہ آواز تہِ چھے اَصٕل, نَژان تہِ چھُکھ, گٮ۪وان تہِ چھُکھ اَصٕل, کہِ ژٕ کَر اَمہِ خٲطرٕ کینٛہہ شروٗع. پَتہٕ درٛاوُس بہٕ سَر پَبلِکَس منٛز, ٲس أکِس بیٚکِس خاندرَن پٮ۪ٹھ, کوٚرُس بہٕ واریاہو پَسنٛد سَر, ییٚمہِ تہِ مطلب لٔڈیٖزو تہِ, واریاہو پَبلِکَن ساروٕے, گوٚو بَڑیو مےٚ دِلُک شوق سَر. مےٚ باسیٚو یہِ چھُ مےٚ واریاہ اَصٕل پنٛنہِ جایہِ. مےٚ حظ ووٚن تِم ٲسۍ مطلب تِمَن ٲسۍ وَنان لٲنٛژھ ہیٚکِتھ کَشمیٖری پٲٹھۍ لٲنٛژھ, تِم چھِ وٕنکٮ۪س مطلب مٔنٛزِم یارَس کَران, تِم چھِنہٕ اَتھ گیمَس سۭتۍ کَران تِتھ کٔنۍ سَر. کٕہٕنۍ دِقت چھَنہٕ مےٚ یِوان, اَدٕ کیٛاہ دِقت آسہِ تہِ, مےٚ چھِ زِندگی ہُنٛد شوق, دِلُک شوق, بہٕ کَرٕ نہٕ کانٛہہ تہِ حَتَکھ تَتھ کُن سَر. شُکُر شُکُر خۄدایَس کُن, اَتھ منٛز چھِ اَسہِ وٕنکٮ۪س واریاہ رۄپَے تہِ یِوان, مطلب یَپٲرۍ چھِ دِلُک شوق تہِ سَر. زوٗ چھُکا زِندگی مےٚ یوٗ, کہِ مےٚ کوٚر مطلب بہٕ چھُس بَچَن ہِنٛدِ خٲطرٕ کَران یہِ, تِمَن دِمہٕ نہٕ بہٕ یہِ تربیت سَر کِہیٖنۍ, تِم پَرناوَکھ بہٕ سَر, تِم گژھن مطلب زِندگی منٛز کینٛہہ بَننہِ سَر. اَسہِ تہِ کوٚر واریاہ, أسۍ تہِ چھِ شُکُر خۄدایَس کُنَتھ, مطلب مےٚ چھُ پنٛنہِ جایہِ تہِ اَصٕل فیمَس چھِ مےٚ وٕنکٮ۪نَس پنٛنہِ جایہِ, مطلب بہٕ چھُس نہٕ یَژھان بَچہِ کَرناوُن یہِ کٲم کینٛہہ, بَچہِ چھُ مےٚ شوق پَرناوُن حظ, سُہ گژھِ اَسہِ زِندگی منٛز کینٛہہ بَنُن سَر.